باب، أسۍ واتو پوینٹس پٮ۪ٹھ۔ اہن حظ۔ مےٚ ؤنۍ تو زِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت چھِ کیٛاہ؟ اہن۔ آ۔ شریعت کیٛاہ چھُ؟ شریعت حظ چھُ اکھ لا۔ تو یہِ صوٗفی کیُتھ گژھِ آسُن؟ صوٗفی حظ گژھِ آسُن سارنٕے صوٗفی۔ آ۔ سارنٕے۔ أمِس منٛز گژھِ نہٕ دُگنیار آسُن کینٛہہ۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ بہٕ چھُس وقتاً فوقتاً تۄہہِ نِش حٲضِر سپدان۔ کینٛژھن یِم صوٗفی بُزرگ چھِ، چاہے جوان چھِ، صوٗفیتس سۭتۍ وابستہٕ، یِمن سۭتۍ چھِ سون مُلاقات سپدان۔ تہٕ تُہۍ تہِ چھِو بوزان تہٕ أسۍ تہِ چھِ مُلاقات کران۔ وٕنکیٚس چھِ آمٕتۍ أسۍ، یَتھ چھِ وَنان جناب سودنور ہستی۔ ہستی خان۔ ہستی خان، سودنور ہستی خانس چھِ آمٕتۍ۔ یور چھِ آمٕتۍ أکِس مہمانَس نِش، یِمَن ناو چھُ منظوٗر احمد وگے۔ منظوٗر احمد وگے۔ تہٕ یِمَن سۭتۍ کَرو کَتھ یَتھ صوٗفیتَس بارَس منٛز تہٕ بیٚیہِ یِہِنٛزِ حالاتِ زِندگی مُتعلِق۔ تہٕ ؤلِو یِمنٕے نِش بوزو یِہٕنٛز کَتھ باتھ۔ السلام علیکم۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو؟ اَہَن حظ، خۄش پٲٹھۍ حظ۔ وعلیکُم۔ تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، الحمدللہ۔ اچھا منظوٗر صٲب، گۄڈٕنیتھٕے فرمٲیتو تُہۍ یہِ کَتھ، تُہۍ کَتہِ چھِو زامٕتۍ، تُہۍ کَتہِ چھِو پرٛتھیمٕتۍ تہٕ تۄہہِ کیٛاہ چھُو پیٖر حٲصِل کوٚرمُت؟ أسۍ حظ چھِ ییٚتی سودناری زامٕتۍ، أسۍ حظ چھِ سودنارِ کِنۍ سِکِندر۔ اَہَن حظ۔ اچھا، ناو کیٛاہ چھُو مٲلِس ماجہِ تہٕ پانَس کیٛاہ چھُو ناو؟ غلام احمد وگے حظ چھُ مٲلِس ناو، مےٚ چھُ ناو منظوٗر احمد وگے۔ منظوٗر احمد وگے۔ اچھا، یہِ وَن تہٕ حظ مےٚ، یُس تۄہہِ یہِ عشقٕچ تِمرا چھو پیٚمٕژ، اَہَن حظ۔ یہِ کَتھ ٹایمَس منٛز چھو تۄہہِ پیٚمٕژ؟ یہِ اَتھ عشقَس پَتہٕ گوٚو تُہۍ فَلوا؟ یہِ حظ اوس مےٚ لۄکچارَس اَتھ سۭتۍ، اوس مےٚ زیادٕ نویہِ کھوے اَتھ سۭتۍ۔ اچھا۔ اَدٕ۔ تہٕ بُنیٲدی کار کیٛاہ چھُو تُہۍ ٲسمٕتۍ کران؟ أسۍ حظ ٲسۍ کران زٔمیٖندٲری، پَتہٕ بہٕ حظ اوسُس پانہٕ قٲلیٖن کٲم تہِ کران۔ اچھا۔ اَدٕ۔ اچھا، یہِ ؤنۍ تو، اَتھ سۭتۍ چھا وابستہٕ فقرٕ سۭتۍ تۄہہِ گرٕ منٛز کانٛہہ اوسمُت؟ نہ حظ، یِتھ کٔنۍ نہٕ حظ کٕہٕنۍ۔ پیٚتٕر اوس اَسہِ تھوڑا تہٕ زیادٕ تہِ نہٕ اوس۔ تہٕ گوٚو، اَتھ سۭتۍ چھِ وابستہٕ؟ اَہَن حظ، وابستگی ٲس، پیٚتٕر اوس اَسہِ۔ اچھا، کیٛاہ چھُو تُہۍ قٲلیٖن کٲم کران؟ اَہَن حظ، قٲلیٖن کٲم۔ تہٕ جناب محترم، کَتھ عُمرِ منٛز پیٚیہِ اَصلی تۄہہِ یہِ بامبر؟ تۄہہِ چھُو بوٗزمُت، تۄہہِ چھُو شٲعری تہِ کٔرمٕژ۔ اَہَن حظ، کَم کینٛژھا چھِ کٔرمٕژ۔ کَم کینٛژھا شٲعری تہِ کٔرمٕژ۔ تہٕ کَتھ ٹایمَس منٛز بَڑیو یہِ عشق تہٕ پَتہٕ پیوٚو تۄہہِ پیٖر صٲب کَرُن حٲصِل؟ بہٕ حظ اوسُس لگ بگ 10، 20 وُہُر حظ اوسُس بہٕ۔ مطلب، اَتھ سۭتۍ کُن حظ اوس مےٚ سَخ لویہِ کھوے اَتھ گٮ۪ونَس کُن، اَتھ پیٖرنہِ کُن۔ پَتہٕ حظ اوس مےٚ پیٖر، سُہ حظ اوس مےٚ آرگامُک، آرگام، بانڈی پور آرگام۔ ناو کیٛاہ حظ چھُ حضرت؟ حبیب وگے اوس تَس ناو۔ اچھا، حبیب اوس۔ اَہَن حظ۔ تِم چھا وٕنکیٚس؟ نہ حظ، تِم حظ درٛاے ییٚمہِ دُنیا۔ بہٕ حظ اوسُس تَس سۭتۍ پَکان واریاہَس کالَس۔ کۭتِس ٹایمَس لگ بگ؟ 10، 15 ؤرِیَن، 20 ؤرِیَن۔ اچھا۔ مگر کَتھ نہ حظ ٲس نہٕ مےٚ کینٛہہ۔ مےٚ اوس لول تَس سۭتۍ پَکُن۔ اچھا، اچھا۔ تَس سۭتۍ اوس مےٚ لول۔ تہٕ سُہ حظ اوس مےٚ وَنان، خدمت گٔے عظمت۔ بے شک۔ بہٕ اوسُس تَس خدمت کران، بوٗزتھ حظ۔ اچھا۔ تَس حظ اوسُس بہٕ خدمت زبردست کران۔ تٔمِس تہِ اوس نہٕ مےٚ وَرٲے آرامہ کینٛہہ۔ آرام نہٕ کِہیٖنۍ۔ تہٕ پَتہٕ کیٛاہ وٲقعہ سَپدیو تۄہہِ پَتہٕ؟ پَتہٕ حظ درٛاو سُہ نَمہِ دُنیا، درٛاو سُہ۔ بہٕ حظ گوٚوُس مان دیوان گوٚوُس بہٕ۔ اچھا۔ بہٕ حظ گوٚوُس واریاہَن جایَن گوٚوُس بہٕ۔ آو نہٕ مےٚ حِسابہ پَنُن کِہیٖنۍ۔ یہِ حظ چھِ قرآنٕچ کَتھ پوٚز۔ اَسہِ حظ ٲس یَتھ پرٛٲنۍ جاے ییٚتہِ برٛونٛہہ کَنی، سۄ حظ ٲس اَسہِ دُپہر۔ یُس حظ یہِ غلام نبی ڈار صٲب چھِ، تہٕ یہِ اوس ییٚتہِ کُے اَسہِ، مطلب، گامہٕ منٛز کُے۔ یہِ کُس چھُ غلام نبی ڈار صٲب؟ یہِ حظ پیٖر صٲب، یُس مےٚ وٕنکیٚن چھِ۔ اچھا، یُس تۄہہِ وٕنکیٚس پیٖر۔ اَہَن حظ، اَہَن حظ۔ یہِ اوس ییٚتی گامَس منٛز، یُس حظ أمِس حبیب وگیَس نِش اوس اَسہِ، مےٚ سۭتۍ بیٛاکھ ساتھی، تٔمِس اوس ناو محمد مقبوٗل رٲتھٕر۔ اچھا۔ سُہ گوٚو پَتہٕ، سُہ اوس پَکان دۄن ترٛٮ۪ن ؤرِیَن أمِس سۭتۍ۔ اچھا، اچھا۔ تہٕ بہٕ اوسُس نہٕ، بہٕ اوسُس یِہوٚے اورٕ یور تہٕ یورٕ اورٕ۔ اَکہِ دۄہ حظ چھِ یِمَن سوپور چھِ یِمَن دعوت۔ بہٕ چھُس ییٚتہِ چھُ اَسہِ درسگاہ اَڈَس منٛز، اَتٮ۪تھ چھُس بہٕ۔ مےٚ گوٚو سُہ پریشان، گوٚو سُہ پنٛنہِ حِساب۔ بہرحال، أمۍ حظ اوس أمِس ووٚنمُت، أمِس محمد مقبوٗل رٲتھرَس، دوٚپُس، ہے، یہِ اَنُن منظوٗر احمد، یہِ اَنُن مےٚ نِش۔ یہِ آو حقیٖقتاً مےٚ نِش، أمۍ ووٚن یہِ یِتھ کٔنٮ۪تھ، ژٕ یہِ اور۔ بہٕ اوسُس یِہوٚے، اورٕ یورَے اوس نہٕ مےٚ حِسابا یِوان۔ دِل ملوٗلٕے۔ اَکھ دۄہ حظ بَنیو، اَسہِ حظ چھُ دروازٕ دیُتمُت۔ مےٚ حظ اوس بیٛاکھ برادر تہِ، بَس ٲسۍ أسۍ زٕ بٲے بارٕنۍ بَسان أکسٕے مکانَس منٛز۔ اچھا۔ دروازٕ وروازٕ اوس مےٚ دیُتمُت۔ أسۍ حظ چھِ ہیٚرِ چھِ أسۍ، مطلب، پنٛنِس کَمرَس منٛز شۄنٛگِتھ أسۍ۔ تہٕ خانٛدارنہِ چھِ مےٚ میٛانہِ کھۄتہٕ یَتھ سۭتۍ زیادٕ لوے خۄے۔ اچھا، اچھا۔ آ، تٔمۍ سُنٛد ساتھ چھُ مےٚ بھرپوٗر۔ اچھا۔ اَسہِ حظ چھِ گژھان، اَسہِ ٲس پَچوٗ ہیٚر، تَتھ حظ ٲس ٹھَپ ٹھَپ گژھان۔ اَتہِ حظ چھُ نَو پَپُن گٮ۪وُن گژھان، یہِ چھُ کھَسان گٮ۪وان گٮ۪وان ہیٚرِ۔ اچھا۔ یہِ چھُ دِوان کرٛٮ۪کھ، ہے، مےٚ چھُ خانٛدارٮ۪ن ناو جوارا، اے جوارا، اے۔ اے مَنہٕ کاکا، اے۔ اَتہِ دوٚپُس، مےٚ دوٚپُس، ہے، نَو بَب حظ چھُ۔ یہِ حظ ژاو اَندَر۔ دوٚپ، مےٚ دِیِو ٹیوٚٹھ، مےٚ دیُت، یہِ حظ چھُ یَزارسٕے منٛز، باقٕے چھِنہٕ أمِس پَلو وَلو نٲلۍ کِہیٖنۍ۔ یہِ حظ دوٚپ، مےٚ دِیِو ٹیوٚٹھ، مےٚ دِیِو ٹیوٚٹھ۔ چیٚو حظ أمۍ ٹیوٚٹھ۔ تہٕ اَسہِ دوٚپُس، ہے، بیٚیہِ حظ دوٚپُن، نہ، مےٚ چھِ کٲم۔ اَمہِ وِزِ کُس ٹایم اوس؟ شامَس ہا صُبحَس؟ لگ بگ حظ آسان رٲژ ہٕنٛز 2 بَجہِ۔ اچھا، 2 بَجہِ۔ 2 بَجہِ رٲژ ہٕنٛز۔ اچھا۔ اوس یہِ ٹایم۔ دوٚپُس، صُبحَس وٲتۍ ژٕ توٗرۍ۔ مےٚ دوٚپُس، حضرت، مےٚ اوس کالہٕ تہِ خانٛدارنہِ ووٚنمُت، صُبحَس گژھٕ بہٕ نَو بَبَس نِش۔ تہٕ ییٚلہِ حظ بہٕ نَو بَب کھوٚت تہٕ نَو بَب ترٛاونَس نیرنہٕ سۭتۍ۔ مگر دروازٕ اوس دیُتمُت اَسہِ، دروازٕ اوس أمۍ پانَے ترٛوومُت۔ اَسہِ آو نہٕ سَمٕجھ، تَتھ اوس چٹکی تہِ ٲس، تور تہِ اوس۔ کَپٲرۍ آو ترٛاونہٕ؟ یہِ کَپٲرۍ آو ترٛاونہٕ؟ پَتہٕ تھوٚو مےٚ بیٚیہِ دروازٕ دِتھ۔ صُبحَس حظ گوس بہٕ پَتہٕ یِہُنٛد حظ گوس بہٕ صُبحَس۔ پَتہٕ حظ گوٚو أمِس سۭتۍ پَتہٕ زیادَے پَہَن تعارُف۔ ہُتھ کَنۍ ٲسۍ أسۍ شُرۍ پانہٕ آسان یَکجاہ گِنٛدان کَران۔ پَتہٕ حظ گوٚو أمِس سۭتۍ۔ گوٚو دستہِ بیعت گٔے تۄہہِ؟ دستہِ بیعت، اَہَن حظ، اَہَن حظ۔ بہٕ حظ اوسُس دۄن ترٛٮ۪ن ؤرِیَن پَکان أمِس نِش۔ تہٕ أمِس ٲسۍ یِم باقٕے طٲلب تہِ ٲسۍ، تِمَن ٲس أمۍ سٕنٛز کَتھ یا کانٛہہ چیٖز۔ بہٕ تہِ حظ اوسُس نہٕ أمِس وَنان کینٛہہ۔ کہِ یہِ تہِ اوس نہٕ وَنان کینٛہہ۔ مےٚ دوٚپ، نہ، دَپان کٲشِر پٲٹھۍ، پیٖر گژھِ سَرٕ کَرُن۔ اچھا۔ تہٕ مگر طٲلبَس، یہِ پیٖرَس تہِ چھُ طٲلب سَرٕ کَرُن۔ اچھا۔ بہٕ تہِ اوسُس نہ، یوٚتام نہٕ بہٕ اَتھ قٲبِل آسہٕ یا کانٛہہ چیٖز۔ پَتہٕ حظ ووٚن مےٚ أمۍ پانَے۔ پَتھرٲیِو، اچھا۔ پَتہٕ حظ اوس قٕسمَتٕے۔ اچھا، گوٚو کوٚروٕ تۄہہِ دستہِ بیعت؟ اَہَن حظ، دستہِ بیعت۔ جانہٕ مالہٕ گوٚو بَے کِنہٕ تۄہے یوت بَے؟ جانہٕ مالہٕ، جانہٕ مالہٕ۔ جانہٕ مالہٕ۔ جانہٕ مالہٕ۔ سٲلِم أمۍ سُنٛدُے دیُت۔ اچھا، اچھا۔ اچھا، تہٕ پَتہٕ یہِ غزل کَمہِ وِزِ آیہِ تۄہہِ؟ غزل، یِم حظ ٲسۍ سٲلِم وَنان۔ یِم حظ، مطلب، پیٖر صٲبَس طٲلب چھِ، بہٕ نہ حظ اوسُس نہٕ وَنان حقیٖقتاً کِہیٖنۍ۔ پَتہٕ حظ اَکہِ دۄہ اوسُس وَدان۔ بہٕ اوسُس دَپان، یِم چھِ پَنٕنہِ کِتابہٕ کَڑان، ہُہ کَران، یہِ کَران۔ اَدٕ أتھۍ حظ کٲشِر، مطلب، یہِ صُبحٲے حظ حقیٖقتاً نیٚنٛدرِ ووٚتھُس بہٕ، چاے حظ چھُس بہٕ چٮ۪وان، مےٚ حظ چھِ أچھ وَسان دارِ۔ مےٚ چھِ وۄنۍ وَنان گَرٕکۍ، دوٚپُن، ژےٚ کیٛاہ ووٚننَے یا کٲنٛسہِ یا خٲرٕے چھِ یا دود چھِ یا؟ مےٚ حظ چھِ ییٚتہِ یِہوٚے لۄکٕٹ ہِش بٔچی، یہِ حظ چھِ کٲشرِس سۭتۍ تھوڑا کَران۔ مےٚ دوٚپ، أسۍ تَرو گوٚبرِ اَپور۔ اَدٕ کیٛاہ؟ یہِ حظ چھُ صُبحُک ٹایم، مگر أچھ حظ ووٚتھ پیالَس منٛز، حظ آسہِ مےٚ أچھ چایہِ کھۄتہٕ زیادَے پَہَن سَمیومُت۔ گوٚو یہِ نَبَبَس گٔژھِتھ آیہِ تۄہہِ غزل پَتہٕ؟ اَہَن حظ، اَہَن حظ، اَہَن حظ۔ یہِ کۭتیٛاہ کٲلۍ آیہِ پَتہٕ نَبَبَس نِش گٔژھِتھ غزل؟ لگ بگ حظ 5-8 ؤہٕرۍ۔ اچھا۔ 5-8 ؤہٕرۍ۔ پَتہٕ بہٕ تہِ اوسُس پَکان، بہٕ اوسُس أمۍ سۭتۍ کَتھِ سۭتۍ، تٔمۍ سۭتۍ۔ سُہ اوس وَنان، خدمت چھِ عظمت۔ تہٕ بہٕ اوسُس کَران۔ تہٕ یہِ حظ چھِ طٲلبو منٛز ساروی کھۄتہٕ، مےٚ حظ چھِ وَنان یہِ مَنہٕ کاکا، مَنہٕ کاکا چھِ سٲلِم۔ یہِ حظ چھُ مےٚ بٔڑ عنایت۔ اچھا۔ أمۍ سۭتۍ حظ چھُ مےٚ دیُت یہِ سٮ۪ٹھاہ، پیٖر چھِ مےٚ وَنان مَنہٕ کاکا۔ سٲری چھِ مےٚ وَنان مَنہٕ کاکا، باقٕے وَنہِ نہٕ یہِ کٲنٛسہِ، ہُہ کاکا، یہِ کاکا، مےٚ چھِ وَنان مَنہٕ کاکا۔ یَتَتھ تہِ أسۍ گژھو، مےٚ چھِ وَنان مَنہٕ کاکا، اَمہِ کِنۍ چھُس بہٕ گوٚمُت۔ اچھا، یہِ وَن تہٕ حظ، أسۍ تہِ حظ وَنو، مَنہٕ بَب، تُہۍ ؤنۍتو مےٚ اَکھ چیٖز حضرت، تۄہہِ ما چھُ یاد سُہ کلام توتہِ بنٛدٕے اَکھ بنٛد زٕے بنٛد؟ نہ حظ، بہٕ حظ چھُس اَن پَڑھ تہٕ نہ چھُس بہٕ لیکھان۔ اچھا، تُہۍ چھِو نہٕ اَن پَڑھ، تُہۍ چھِو نہٕ لیکھان؟ نہ حظ، کِہیٖنۍ نہٕ حظ۔ لگ بگ کۭژاہ غزلہٕ چھِو لیٚچھمٕژ؟ اَسہِ حظ آسَن 30 حظ آسَن اَسہِ۔ ہاں، 30۔ 30۔ اچھا، لیکھان کُس چھُ؟ لیکھان حظ چھُ یہِ محمد رفیق خۄجا۔ یہِ حظ چھُ اَسہِ پَننُے، اَسہِ پِرٕ بویی تہٕ۔ اچھا، اچھا، اچھا۔ لیکھان چھُ۔ محمد رفیق۔ اَہَن حظ۔ اچھا، ٹھیٖک حظ گوٚو۔ یہِ وَن تہٕ مےٚ، ییٚمہِ وِزِ تۄہہِ یہِ غزل چھُو یِوان، وٕنکیٚس چھُو لیکھان غزل؟ وٕنکیٚس یِوان کانٛہہ؟ وٕنکیٚن تہِ حظ یِوان۔ ووٚنمو نا، مےٚ حظ گوٚو ایٚکسِڈٮ۪نٛٹ حظ گوٚو مےٚ تھوڑا لوٚگُم۔ وۄنۍ کٔرِنو خۄدا تعالیٰ سہل۔ یہِ ؤنۍ تو حظ مےٚ اَکھ چیٖز، ییٚمہِ وِزِ تۄہہِ یہِ غزل یِوان، اَمہِ وِزِ کۄس کیفیتا تۄہہِ پانَس منٛز باسان؟ اَمہِ ساتہٕ حظ چھِ آسان أتھۍ سۭتۍ یہِ یِوان چھِ، یی چھِ آسان۔ نہ، پانَس منٛز کۄس چینٛجِنٛگ گژھِ؟ پانَس منٛز حظ چھِ چینٛج گژھان، اَتہِ حظ چھِ آسان۔ کُس عالمہ چھُ آسان؟ اَتہِ حظ چھُ بدلٕے عالمہ آسان۔ اَتہِ حظ چھُنہٕ آسان، نۄمَن حواساتَن منٛز نہ چھُنہٕ آسان کِہیٖنۍ۔ اچھا، کٕمَن یہِ؟ مطلب، یہِ دُنیٲیی۔ اچھا، دُنیٲیی آسان، حواس۔ نہ، اَتھ منٛز چھِ حواساتَن منٛز چھُ آ، أتھۍ سۭتی آسان، یہِ اورٕ یِوان چھُ، یی أتھۍ سۭتۍ چھُ آسان۔ اچھا، مٲیِل گٔمٕتۍ أتھۍ پَتہٕ۔ اَہَن حظ، اَہَن حظ۔ اچھا، مےٚ ؤنۍ تو حظ، یُس یہِ باب، أسۍ واتو پویِنٛٹَس پٮ۪ٹھ۔ اَہَن حظ۔ مےٚ ؤنۍ تو حظ، یہِ شریعت، طریٖقت، حقیٖقت تہٕ معرفت چھِ کیٛاہ؟ اَہَن حظ۔ آ۔ شریعت کیٛاہ چھُ؟ شریعت حظ چھُ اَکھ لا۔ اچھا۔ یہِ چھِ لا، لا۔ یہِ ترٛٲو یَلہٕ۔ اچھا، لا کیٛاہ چھُ؟ لا چھِ نٮ۪ماز چھِ۔ یِم چیٖز چھِ۔ بیٚیہِ؟ بیٚیہِ کیٛاہ حظ، مطلب، یِم چھِ کران تہٕ لوہ لنٛگُر چلاوان تہٕ ہُہ تہِ پَران، یہِ تہِ پَران۔ اچھا، پَکان دُنیا۔ پَکان دُنیا۔ طریٖقت کیٛاہ چھُ؟ طریٖقت حظ چھُ طریٖقہِ نبی۔ اَتھ حظ چھُ پَکُن أتھۍ پٮ۪ٹھ، مطلب، زیُٹھ پونٛس، فرق نہٕ زانٕنۍ کینٛہہ، ہُہ چھُ ہُہ، یہِ چھُ یہِ، یہِ حظ چھُ طریٖقہِ نبی صلی اللہ علیہ وسلم۔ اَتھ حظ چھَنہٕ فرق زانٕنۍ کِہیٖنۍ۔ موج، بیٚنہِ، کوٗر چھِ، یہِ حظ چھِ نظر، مطلب، بیٛاکھ آسہِ، بدل فرقُک تہِ آسہِ، اَتھ حظ چھَنہٕ فرق زانٕنۍ کِہیٖنۍ۔ اچھا، یکسان۔ آ، یکسان، یکسان۔ دُگنیا ترٛٲوِتھ یکسان۔ آ، دُگنیا ترٛٲوِتھ یکسان۔ دُگنیا ترٛٲوِتھ أکِم سان۔ اَہَن حظ، اَہَن حظ۔ اچھا۔ یِم حقیٖقت کیٛاہ چھُ جناب؟ حقیٖقت حظ چھُ پوٚز۔ اچھا۔ پوٚز وَنُن، پَزرَس پٮ۪ٹھ پَکُن۔ فون کَرو، ہیلو، کَتہِ چھُو؟ تی چھُ وَنُن یَتَتھ تہِ آسہِ۔ ہُہ نہٕ کینٛہہ، چھُس بہٕ یَتَتھ تہٕ وَنو ہُتَتھ۔ نہ، تہِ چھُنہٕ کینٛہہ۔ یَتھ حظ چھُ پوٚز وَنُن، یَتھ حظ چھُنہٕ یَلہٕ چھِنہٕ یَتھ کینٛہہ۔ یہِ گوٚو حقیٖقت چھا یہِ؟ اَہَن حظ۔ یی؟ اَہَن حظ، یہِ چھِ حقیٖقت۔ نہ، بہٕ چھُس فقرَس منٛز یہِ حقیٖقت کیٛاہ چھُ تَمہِ پَتہٕ تہِ تَتہِ نَنان؟ حقیٖقتُک تور کیٛاہ چھُ نیران؟ حقیٖقت گوٚو تور حظ چھُ مطلب، اَتھ منٛز چھُ لاہَس پٮ۪ٹھ روزُن۔ اچھا۔ اَتھ پٮ۪ٹھ چھُ لاہَس پٮ۪ٹھ روزُن۔ یَتھ منٛز چھُ اِثبات کَرُن۔ نہ، نہ۔ اِثبات کَڑُن تیٚلہِ۔ مطلب حظ، اَتھ منٛز چھُ تِمَن طریٖقَن پٮ۪ٹھ پَکُن، وۄتھُن، بِہُن، اَمہِ نٮ۪بَر چھُنہٕ۔ تیٚلہِ کہِ تیٚلہِ درٛاو نہٕ مقصدٕے اَتھ کانٛہہ۔ اچھا، یہِ معرفت کیٛاہ چھُ؟ معرفت حظ چھِ پنٛنِس پیٖرٕ سٕنٛز کَتھ، یہِ چھِ لَلناوٕنۍ۔ اچھا، اچھا۔ منٛزٕ معنی، أتھۍ سۭتۍ چھُ روزُن۔ یہِ قٲیِم تہٕ دٲیِم روزُن أتھۍ سۭتۍ۔ اچھا، اچھا، اچھا۔ تہٕ یہِ دٲیِم کَتھ چھُ وَنان؟ دٲیِم حظ چھِ وَنان، کیٛاہ وَنو تۄہہِ؟ ؤنِو حظ، کینٛہہ چھُنہٕ۔ دٲیِم حظ چھُ اَتھ پٮ۪ٹھ چھُ روزُن۔ اَمہِ نٮ۪بَر چھُنہٕ نیرُن کِہیٖنۍ۔ اَتھ پٮ۪ٹھ چھُ پَکُن۔ اَمہِ حدوٗدٕ نٮ۪بَر چھُنہٕ نیرُن کِہیٖنۍ۔ اچھا۔ اچھا، بنی آدمَس پٮ۪ٹھ ترٛٲیتو روشنی رژھا۔ یہِ کیٛاہ، یہِ کٔژَن چیٖزَن ہُنٛد بَنووُکھ؟ یہِ حظ بَنووُکھ ژورَن چیٖزَن ہُنٛد۔ اچھا۔ شٮ۪ن چیٖزَن ہُنٛد۔ اچھا، ژورَن چیٖزَن ہُنٛد بَنووُکھ، گۄڈٕ ؤنِو پَتہٕ تُہۍ زٕ۔ تہٕ ژورَن چیٖزَن کَتھ کَتھ بَنووُکھ؟ آب، نار، خاک۔ اچھا، باد، ہا؟ اَہَن حظ۔ تہٕ اچھا، یِم زٕ چیٖز کیٛاہ چھُس؟ کٕم ہِوۍ زٕ چیٖز؟ یِم تُہۍ شےٚ چھِو وَنان، یِم زٕ چیٖز کیٛاہ چھِ؟ اگر شٮ۪ن چیٖزَن ہُنٛد بَنووُکھ، ژور أنۍ اَسہِ، زٕ چیٖز کیٛاہ چھُس؟ آب، نار، خاک، باد۔ اَہَن حظ۔ یِم بَنے ژور چیٖز، زٕ چیٖز کیٛاہ چھُس؟ حرکت کَمہِ سۭتۍ دِژنَس؟ اچھا، حرکت کَمہِ سۭتۍ چھَس گژھان؟ حرکت حظ گژھان نظرِ سۭتۍ۔ یہِ کَمہِ نظرِ سۭتۍ گژھان؟ نظر حظ ییٚلہِ تَسُنٛد نظر آسہِ۔ نہ، وۄنۍ چھُ صحیح کَتھ حظ چھُ۔ اگر اَسہِ ژور چیٖز گٔے، اگر اَسہِ ژور چیٖز گٔے، آب، خاک، نار تہٕ باد۔ تۄہہِ ووٚنوُ شٮ۪ن چیٖزَن ہُنٛد چھُ آدم بَنان۔ اَہَن حظ۔ فٔتی۔ تہٕ یہِ پوٗنٛژِم چیٖز کُس چھُس؟ پوٗنٛژِم چیٖز حظ چھُ روح۔ روح۔ گوٚو روح چھِ حرکت۔ اَہَن حظ، اَہَن حظ۔ تہٕ یہِ شیٚیِم چیٖز کُس چھُ؟ شیٚیِم چیٖز حظ چھُ تَسٕنٛز عنایت۔ اچھا۔ یہِ عنایت کیٛاہ چھُ؟ پیٖرٕ سٕنٛز عنایت۔ پیٖرٕ سٕنٛز عنایت۔ اَہَن حظ۔ اَتہِ چھُ رۄب سُنٛد آسُن۔ اَہَن حظ، یہِ رۄب سُنٛدُے آسُن حظ چھُ۔ اَدٕ کٔمۍ سُنٛد؟ کیٛاہ چھُ؟ یہِ چھُ أمۍ سٕے آسان پان حوالہٕ کوٚرمُت، أمۍ سُنٛدُے دیُت آسان، أمۍ سُنٛدُے سٲلِم۔ اچھا، مےٚ ؤنۍ تو، یہِ صوٗفی کیُتھ گژھِ آسُن؟ صوٗفی حظ گژھِ آسُن سارنٕے سۭتۍ۔ اَوا۔ سارنٕے سۭتۍ۔ أمِس منٛز گژھِ نہٕ درٛوٚگنیٛار آسُن کینٛہہ۔ أمِس منٛز گژھن پرٛٮ۪تھ کانٛہہ ندامت گژھِ آسُن، اَسُن گِنٛدُن گژھِ آسُن، وۄتھُن بِہُن گژھِ آسُن، أمِس گژھِ نہٕ حسد آسُن، ضد گژھِ نہٕ أمِس آسُن۔ تِم چیٖز گژھن نہٕ أمِس۔ گوٚو یکسان گژھِ۔ یکسان گژھِ آسُن، یکسان۔ یکسان گژھِ آسُن۔ یکسان حظ گژھِ آسُن۔ اچھا، تُہٕنٛز کیٛاہ میسیجا چھِ عام لُکَن تام؟ وۄنۍ بوزو أسۍ تُہُنٛد غزل، مگر تۄہہِ چھُنہٕ یاد تہِ کینٛہہ۔ اَہَن حظ، یاد حظ چھُ۔ تہٕ جنابِ محترم، یَژھان چھُنہٕ سُہ تہِ کانٛہہ یُس تُہُنٛد غزل بوزناوِ، تہٕ وۄنۍ چھِ سہل کَتھ۔ حضرت بنٛدو، یہِ کٔرۍتو میسیجا اَکھ، سۄ میسیجا، یُس عام لُکَس، یہِ صوٗفیت کیٛاہ چھُ، یا کانٛہہ تہِ میسیجا دیٖتو نٮ۪بر خٲطرٕ، یہِ صوٗفیت گژھِ پَکٕنۍ۔ پیٖرَس روزنَس حظ گژھِ نہٕ اِنسان روزُن کینٛہہ۔ اچھا۔ پیٖر گژھِ حٲصِل کَرُن۔ اچھا۔ تہٕ اَتھ منٛز حظ چھُ پَتہٕ پرٛٮ۪تھ کانٛہہ ندامتَس منٛز تہِ یِوان۔ آسُن تہِ چھُ اَتھ منٛز آسان، اَتھ منٛز چھُ پرٛٮ۪تھ کانٛہہ چیٖز چھُ اَتھ عنایت گژھان۔ اچھا، اچھا۔ اَدٕ حظ۔ اَتھ منٛز گژھِ ماے محبت چھِ۔ مطلب، غلط کامٮ۪ن نِش چھُ باز پھیران اِنسان، غلط چھِنہٕ ہٮ۪کان کٔرِتھ کینٛہہ۔ یِم چیٖز حظ آیہِ اَسہِ منٛز لَبنہٕ۔ کَتھ کَتھ چیٖزَس چھُ پیٖر صٲب کَران لا؟ پیٖر صٲب حظ چھِ یِتھی چیٖزَن حظ چھِ لا۔ اچھا۔ یِمَن حظ چھِ لا کَرُن، اَدٕ حظ چھِ تَتھ سۭتۍ پَکُن، نَتہٕ کیٛاہ فٲیدٕ چھُ پَکُن؟ اچھا۔ صوٗفیتُک طریٖقہٕ کار حظ چھُ یِہوٚے، طریٖقہِ نبی صلی اللہ علیہ وسلم۔ تٔمۍ سٕنٛدۍ طریٖقَن پٮ۪ٹھ پَکُن۔ کیُتھ سفرا چھُ یہِ، یہِ عشقُک منزلُک؟ یہِ چھا موٚدُر، میوٗٹھ، ٹیوٚٹھ چھا، کرٛوٗٹھ چھا؟ یہِ حظ چھُ موٚدُر تہِ، کرٛوٗٹھ تہِ، ٹیوٚٹھ تہِ۔ اچھا۔ یہِ حظ چھُ سورُے۔ اچھا، یہِ چھُ سورُے۔ یہِ چھُ سورُے۔ اَتھ منٛز چھُ واریاہ اُتراو چڑاو یِوان۔ اچھا۔ اَتھ منٛز گژھِ دَرُن اِنسان۔ اَتھ گژھِ نیرُن۔ دَپان حظ کہِ واریاہ چھِ وَنان اَتھ منٛز سختی تہِ سٮ۪ٹھاہ یِوان۔ سختی حظ، سختی تہِ۔ ہر رنٛگہِ یِوان۔ ہر رنٛگہِ، ہر رنٛگہِ۔ واریاہ آزمٲیش چھِ گژھان۔ مان حظ، اَڑٮ۪ن ہُنٛد نیرُن چھُ واریاہ دُشوار۔ اچھا، تُہۍ چھِو یِمن ذِکرات، اذکارن سۭتۍ، یِم پیٖر صٲبن تھٲومٕتۍ؟ نہ حظ، تیوٗت نہ حظ چھِنہٕ أسۍ اَتھ حِسابَس منٛز کِہیٖنۍ۔ تہٕ اَسہِ چھُ تٔمۍ سُنٛد دیُت چھُ اَسہِ، تٔمۍ سُنٛد آسُن چھُ اَسہِ، اچھا۔ تَتھ پٮ۪ٹھ چھُ اَسہِ بروسہٕ، اعتبار۔ اچھا، تہِ چھُو کران؟ اہن حظ۔ تہِ چھُو۔ ٲخٕر کیٛاہ چھُ اَسہِ کَرُن؟ ٲخٕر کیٛاہ چھُ سون مِشن؟ اَسہِ کیٛاہ چھُ کَرُن ٲخٕر کار؟ ٲخٕری کار حظ چھُ یہِ مِشن پَکناوُن برٛونٛہہ کُن، برٛونٛہہ کُن۔ سارنٕے چھِ وَنان، اَتھ پٮ۪ٹھ روٗزِو، اَتھ پٮ۪ٹھ چھِ اِنسان پُر اُمید روزان۔ اچھا۔ اَتھ پٮ۪ٹھ چھِ پُر اُمید روزان۔ اچھا سامعیٖن، أسۍ کَرہو یِمَن منظوٗر صٲبَس سۭتۍ بیٚیہِ تہِ کَتھ۔ یِمَن چھُنہٕ صحت تہِ ٹھیٖک کینٛہہ، یِمَن چھُ ایٚکسِڈٮ۪نٛٹ گوٚمُت، تہٕ اَمہِ کِنۍ ہٮ۪کو نہٕ أسۍ أمِس سۭتۍ زیادٕ تہِ کٔرِتھ کینٛہہ۔ تُہۍ کیٛاہ کٔرِو، کیٛاہ نہٕ کٔرِو، تہٕ وۄنۍ چھُ کٲفی أمۍ سُنٛد یُتُے۔ تہٕ وۄنۍ ہٮ۪مو یِمَن اِجازت تہٕ رۄبَس حوالہٕ نیرو أسۍ تہِ۔ اَدٕ حظ، دِیِو حظ اِجازت۔ السلام علیکم۔ السلام علیکم۔